السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أزِچ ڈیٖل چھِ اَسہِ أنمٕژ 3.5 مرلہٕ لینڈ، بیٚیہِ چھُ 2 پوہر مکان شیٖرِتھ سنبھٲلِتھ۔ آنٛگنٕچ کَتھ اگر کَرو، اَتھ چھُ فرنٹَس تہِ آنٛگُن، بیٚیہِ چھُ بیک سایڈَس تہِ آنٛگُن۔ پارکِنٛگ ہٕنٛز کَتھ اگر کَرو، یہِ ہیٚکِو تُہۍ وٕچھِتھ، ییٚتہِ ہیٚکِو تُہۍ آرام سان گٲڑۍ وغیرہ تھٲیِتھ۔ ییٚتہِ پٮ۪ٹھ چھِ خٲلی ایوا کٔدل، مےٚ باسان 200 میٖٹر آسہِ دوٗر، زیادٕ سے زیادٕ۔ میکڈمایز روڈ، پاور، آب، سورُے واتنٲیِتھ۔ أزِچ ڈیٖل چھِ کہِ یہِ مکان حظ، 2 پوہر، 3.5 مرلہٕ لینڈ، شیٖرِتھ سنبھٲلِتھ یُن تہٕ بَسُن حظ۔ تُہۍ أژِو اَندَر، گۄڈَے چھِ یِوان بۄنمِس پوہرَس منٛز حظ کِچن، بیٚیہِ چھُ یِوان روٗم اَکھ، بیٚیہِ چھُ یِوان بوٚڑ ہال، بیٚیہِ چھُ یِوان واش روٗم۔ یہِ چھِ فیملی خٲطرٕ چھِ واریاہ بیسٹ ڈیٖل حظ۔ بیٚیہِ چھُ یہِ لو بجٹَس منٛز، یہِ گوٚو گۄڈَے کِچن، آب، پاور، سورُے، ہر کانٛہہ فیسلٹی چھِ ییٚتہِ نَس۔ یہِ گوٚو روٗم۔ مکانَس آسہِ اَکھ سایڈ بلایِنٛڈ، اَکھ سایڈ آسہِ بلایِنٛڈ، ترٛےٚ سایڈ آسن مکانَس یَلہٕ۔ یہِ گوٚو بۄنمِسٕے پوہرَس منٛز کِچن، روٗم اَکھ، أتھۍ سۭتۍ چھُ یِوان ہال اَکھ۔ چھُ یِوان حظ بوٚڑ اَکھ ہال بۄنمِسٕے پوہرَس منٛز۔ خٲلی چھُ رنٛگٕے یوت کَرُن آنٛگُن، بیک سایڈَس آنٛگُن۔ اَکھ چھِ فرنٹَس تہِ جاے یَلہٕ آنٛگنٕچ، بیٚیہِ چھِ بیک سایڈَس تہِ یہِ جاے آنٛگنٕچ یَلہٕ۔ ییٚمِس تہِ ضوٚرَتھ آسہِ، کیپشَنَس منٛز نمبر، تُہۍ ہیٚکِو کانٹیکٹ کٔرِتھ ڈایریکٹ اونرَس سۭتۍ حظ۔ یہِ گوٚو واش روٗم بۄنمِسٕے پوہرَس منٛز، ٹایِل، گیٖزر، آب، پاور، سورُے۔ بیک سایڈَس حظ آنٛگُن، بیٚیہِ چھُ یہِ بیک سایڈ مکانُک۔ وٕچھ حظ، وۄنۍ کھسو دوٚیمِس پوہرَس۔ پوہرَس پٮ۪ٹھ چھُ گۄڈَے یِوان ہال پلستر کٔرِتھ، ٹھیٖک چھِ حظ؟ فِٹِنٛگ، پاور فِٹِنٛگ سٲرٕے چھِ کٔرِتھ۔ یہِ گوٚو دوٚیمِس پوہرَس منٛز گۄڈٕنیُک کمرٕ۔ أتھۍ سۭتی چھُ یِوان بیٛاکھ روٗم حظ، اَتھ تہِ پلستر فِٹِنٛگ کٔرِتھ۔ یہِ چھُ دوٚیمِس پوہرَس منٛز بیٛاکھ روٗم حظ۔ ٹوٹل چھِ یَتھ دوٚیمِس پوہرَس منٛز ہال، کمرٕ، بیٚیہِ چھُ واش روٗم، ٹایلٕے یٲژ چھِ لاگٕنۍ، باقٕے چھُ یہِ شیٖرِتھ۔ دوٚیِم پوہر، ترٛیٚیمِس پوہرَس پٮ۪ٹھ چھِ سلیب، یہِ ہیٚکِو تُہۍ وٕچھِتھ، چھِ حظ مکان کیٛاہ چھُ یورٕ بنٲیِتھ۔ ایوا کٔدل چھِ فیسلٹی تہِ أکیٛاہ یَپٲرۍ۔ 3.5 مرلہٕ چھِ یِم لینڈ، 2 پوہر مکان، خٲلی دوٚیمِس پلستر کٔرِتھ، پتہٕ POP، رنٛگ وغیرہ پننہِ حسابہٕ ہیٚکِو تُہۍ شیٖرِتھ۔ بہٕ ہاوو تۄہہِ لوکیشن تہِ کپٲرۍ چھُ یور یُن۔ کانٹیکٹ کٔرۍزیو، یُس مےٚ نمبر سکریٖنس پٮ۪ٹھ چھُ تھوٚومُت کیپشنس منٛز، یُس کانٹیکٹ نمبر مےٚ سکریٖنس پٮ۪ٹھ چھُ تھوٚومُت۔ باقٕے کٔرۍزیو ویٖڈیو زیادٕ سے زیادٕ شیئر۔ ییٚمِس تہِ ڈیٖل آسہِ کَرُن، سُہ کَرِ پانَے پیپر وغیرہ چیک۔ باقٕے وسلام۔ وٕچھ حظ، ییٚلہِ ایوا کٔدلَس تَران چھِ اَپور، ایوا کٔدلَس تٔرتھٕے چھِ یِوان زٕ وَتہٕ۔ اَکھ وَتھ چھِ گژھان سٲدٕ پوٗر، بیٛاکھ وَتھ چھِ گژھان أکیٛاہ یَپٲرۍ حظ دٔچھِنۍ۔ یہِ چھِ گژھان اَپٲرۍ ڈَنہٕ مار، بیٚیہِ چھِ گژھان سنٛگم۔ مگر اَسہِ چھُنہٕ تور گژھُن کینٛہہ۔ ایوا کٔدلَس تٔرتھٕے چھِ اَسہِ تھوڑا بہت پَکُن برونٛٹھ۔ بٕتھِ کَنہِ یِیو تۄہہِ مسجد اَکھ، بیٚیہِ مقبر۔ بٕتھِ کَنٮ۪تھ یِیو تۄہہِ مسجد اَکھ، خوٗبصوٗرت مسجد اَکھ، اَتہِ چھُ مقبر تہِ۔ أتی نَسَن یِیو ٹرانسفارمر، اَپٲری چھُ اَژُن، اَتہِ پٮ۪ٹھ چھِ خٲلی 50 میٖٹر اَندَر۔ ییٚکیٛاہ ییٚتہِ نیرو یَپٲرۍ۔ اگر گٲڑۍ تہِ آسہِ، تُہۍ ہیٚکِو ییٚتہِ نَسَن گٲڑۍ تہِ پارکِنٛگ منٛز تھٲیِتھ۔ یہِ گوٚو مکان۔